مےٚ وٲے وٲے۔ یو لگہٕ یو بلایہِ میٛانہِ خانہٕ ماجہِ شُرٮ۪و وٲے وٲے۔ لۄکُٹ برادر یہِ، أسۍ چھِ وٕنکیٚنَس اپیٖل کران سٲرسٕے سرکارَس۔ اَسہِ چھُ بنوومُت سرکار، اَسہِ أنِو وٕنکیٚنَس پَنٕنۍ میت واپس۔ اَسہِ چھِ وٕنکیٚنَس یِہوٚے مدد ہٕنٛز ضروٗرت۔ اَسہِ أنِو میت واپس، تاکہِ أسۍ تہِ کرو ٲخری رسوٗمات پنٛنہِ اَتھٕ ادا أمۍ سٕنٛدۍ۔ وٕنکیٚنَس چھِ أمۍ سٕنٛز مٲج، یہِ چھِ بے حال گٔمٕژ، أمۍ سُنٛد مول چھُ گوٚمُت بے حال، ییٚتہِ چھَنہٕ کٕہٕنۍ علاقَس منٛز ہٮ۪کان کَتھ کٔرِتھ۔ اَسہِ چھِ سٲرسٕے علاقَس وٕنکیٚنَس دُہ گوٚمُت ژھٮ۪تہٕ۔ بِلکُل، بِلکُل۔ اس لیے چھِ مہربٲنی، أسۍ چھِ وٕنہِ تہِ گۄڈٕنٮ۪تھ وٕنکیٚنَس سرکارَس اپیٖل کران، اَسہِ کٔرِو مدد۔ پونٛسہٕ دِمو أسۍ پَنٕنۍ، أسۍ کَرو سورُے کینٛہہ پَنُن، مگر اَسہِ کٔرِو مدد، اَسہِ دِیِو پَنٕنۍ میت وٕنکیٚنَس واپس أنِتھ۔ اَسہِ لَگہِ ٹایم، مگر اَسہِ دِیِو پَنٕنۍ میت وٕنکیٚنَس واپس أنِتھ۔ ہاں دوستو، موت اور زندگی اللہ کے ہاتھ میں ہوتی ہے۔ کل آپ نے ایک خبر سنی ہوگی کہ وادی لولاب سے تعلق رکھنے والے ایک یوتھ کی موت جو ہے وہ سعودی عرب میں ہوئی ہے۔ BSc کرنے کے بعد، کیونکہ یہاں پر بے روزگاری کا ستم ہے، بے روزگاری کی ستم زری جو ہے وہ ہماری یوتھ کو ہمیشہ پریشان کرتی ہے، ورنہ کون سے لوگ کہاں جاتے، ورنہ جاب کے سلسلے میں ہم باہر نہیں جاتے۔ آپ کو یاد ہوگا بلال منظور نامی ایک یوتھ جس کی عمر تقریباً 25 سال، جو پچھلے 1-2 سالوں سے جاب کر رہا تھا سعودی عربیہ کے ایک بڑے ہاسپٹل میں، تو اس کی کل دل کا دورہ پڑنے سے جو ہے وہ موت واقع ہوئی ہے۔ اب ہماری پرزور اپیل ہوگی جموں کشمیر کے ایڈمنسٹریشن سے، چیف منسٹر صاحب سے، خاص کر لولاب کے MLA جو قیصر جمشید لون صاحب ہے، کہ مہربانی کر کے آپ سے اب ایک ہی درخواست ہے، بلال منظور تو چلا گیا، لیکن اب اس کی ڈیڈ باڈی یہاں پہنچنی چاہیے، آبائی وطن پہنچنی چاہیے، تاکہ یہ لوگ بھی آخری بار اپنے اس بیٹے کے دیدار کریں اور اپنے ہی آبائی وطن آستان میں جو ہے وہ انہیں سپرد خاک کریں۔ تو اس وقت میں لولاب میں موجود ہوں، یہ بلال صاحب کا مکان ہے۔ کافی قابل ترین جو ہے وہ بچہ تھا یہ، اور یہی کہا جا رہا ہے کہ AGS جو یہاں پر چنڈی گام میں سکول ہے، AGS army girls school کے سابقہ یہاں پر جو ہے وہ اسٹوڈنٹ رہے ہیں، بڑے ہی قابل اور ذہین اسٹوڈنٹ، لیکن یہاں پر BSc مکمل کرنے کے بعد بلال منظور نے جو ہے وہ سعودی عرب کو چنا اور وہاں پر جاب کرنے لگے، اور ایماندار، نیک سیرت، ہمیشہ کی طرح جو ہے وہ پہلے سے ہی کام کرتے تھے۔ یہ میری اس وقت ماں جو ہے، جو آہ زاری کر رہی ہے، ایک ہی اپیل کر رہی ہے سرکار سے، سرکار سے ایک ہی گوہار لگا رہی ہے کہ مہربانی کر کے آج سرکار جو ہے وہ ان کی مدد کرنی چاہیے، اس کی ڈیڈ باڈی یہاں پر جو ہے وہ پہنچ جانی چاہیے۔ یہ کہہ رہے ہیں کہ ہم 4 دن، 5 دن ویٹ کریں گے، لیکن اپنے لاڈلے کی ڈیڈ باڈی کی تلاش میں ہم رہیں گے۔ ان کو آش ہے کہ آج حکومت، چیف منسٹر صاحب جو ہے اس میں خود انٹروین کریں گے اور ہمیں اس بچے کی یہاں پر باڈی جو ہے وہ یہاں پر ملے، اپنے آبائی وطن میں آئے۔ جناب، یہ منظور صاحب ہے، یہ منظور صاحب ہے۔ منظور صاحب بھی، اس نے بھی بہت زیادہ سختی جو ہے وہ اٹھائی ہے۔ منظور صاحب کو امید تھی کہ اب میرا بچہ جو ہے وہ میرے لیے ایک سہارا بنا ہے۔ بہرحال یہ معلوم کسی کو نہیں تھا، منظور صاحب کو بھی نہیں تھا کہ میرے گھر کا چراغ جو ہے وہ سعودی عرب میں بجھ جائے گا۔ منظور صٲب، تۄہہِ چھُو واریاہ زیادٕ تکلیٖف حظ ووتمُت۔ وٕنکیٚنَس چھِنہٕ أسۍ ییٚمہِ حالتَس منٛز کِہیٖنۍ، مگر وۄنۍ آیہِ أسۍ تہِ یِم، سون تہِ چھُ اکھ فرض بنان حظ۔ مےٚ ؤنۍ تو، یہِ کر حظ گٔیو سعودی عرب؟ یہِ حظ چھُ گوٚمُت پٔتمہِ ؤریہِ، 2025 منٛز چھُ گوٚمُت یہِ 16 اپریل حظ۔ وُنہِ اوس ؤری گژھنٕے حظ أمِس۔ ؤری اوس گژھنٕے۔ ؤری اوس گژھنٕے حظ أمِس، تہٕ یہِ اوس تور گوٚمُت حظ صرف گرٕ کہِ خٲطرٕ حظ۔ بے روزگٲری ٲس، أمۍ گرِچ کنڈِشن ٲس واریاہ خستہٕ۔ سُہ یہِ کنڈِشن سیوٚد کرنہٕ خٲطرٕ گٔیو سُہ تور حظ۔ تہٕ دراصل اوس نہٕ خۄدا صٲبَس میٛٲنۍ سختی ژَلاوٕنۍ کِہیٖنۍ۔ مےٚ چھُ واریاہ سٹرگل کوٚرمُت حظ۔ بہٕ چھُس پانہٕ PG کٔرِتھ اوسُس بہٕ یِمن پرایویٹ سکوٗلن منٛز یِمن بچن ہٕنٛدِ خٲطرٕ یہِ ہسا پکان۔ مگر میٛٲنۍ محنت یُس تہِ وُنیُک تام یہِ جمع پوٗنٛجی ٲس، یہِ گٔے آز سٲرٕے گٔے مےٚ یہِ کۄلہِ۔ خۄدا صٲبَس اوس نہٕ یہِ منظوٗر کینٛہہ۔ سُہ کَرِ۔ تُہۍ تھٲیِو حظ ہِمت، ہِمت تھٲیِو منظور صٲب، ہِمت تھٲیِو۔ لاسٹ ٹایم کر کَرے أمۍ کَتھ حظ؟ لاسٹ ٹایم کر کَرے أمۍ کَتھ اَسہِ سۭتۍ؟ أمِس چھِ کٔرمٕژ راتھ کہِ اوترٕ ماجہِ سۭتۍ کَتھ حظ۔ اچھا، یہِ چھا ہارٹ اٹیک سۭتۍ؟ یہِ گوٚوا کنفرم؟ اہن حظ، یہِ حظ۔ أمِس چھا ییٚتہِ کینٛہہ سۭتۍ نفر؟ أمِس حظ چھُ ییٚتہِ کٲشِر تہِ حظ چھُ، تِمو ووٚنُکھ مےٚ، دوٚپُکھ أمِس ہسا گوٚو یَوٕ راتھ صُبحٲے حظ چھُ أمِس گوٚمُت حظ کارڈِک ایریسٹ، بیٚیہِ گوٚمُت اوس أمِس شوٗشَس کیٛاہ تام حظ، آب اوس گوٚمُت تور۔ اچھا، اچھا۔ شوٗشَس پٮ۪ٹھ حظ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ أمِس گٔے بریٖتھِنٛگ پرابلم تَتہِ حظ، تَمہِ موٗجوٗب حظ گوٚو یہِ تَتہِ یہِ۔ یِم اوس BSc کوٚرمُت حظ، ہا؟ یہِ حظ اوس BSc کوٚرمُت أمۍ حظ، پنجاب اوس أمۍ کوٚرمُت آدھا، کیٛاہ چھِ اَتھ وَنان ناو؟ بٹھنڈا، بٹھنڈا، آ، بٹھنڈا۔ وۄنۍ دوٚپُن، ییٚتہِ کَرٕ نہٕ بہٕ نوکری کینٛہہ، بہٕ کَرٕ تَتی، ہا؟ یہِ حظ اوس ییٚتہِ دِلہِ منٛز تہِ اَمہِ برونٛٹھ کَران پرٛیکٹِس حظ، مگر غریٖبی ژَلنہٕ موٗجوٗب گٔیو یہِ ہور حظ۔ دوٚپُن، رۄپیہِ 10 زینٕے۔ رۄپیہِ 10 زینٕے۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز اپیٖل؟ تِکیٛازِ واریاہ حکوٗمت چھِ وٕچھان وٕنکیٚنَس۔ میٛٲنۍ اپیٖل چھُ تمام گورنمنٹَس، خاص کر کٔشیٖر گورنمنٹَس، عمر صٲبَس، کہِ اگر میون بَچہٕ مُمکِن سَپدِ، سُہ ہیٚکہِ یہِ واپَس أنِتھ، یہِ گٔیے مہربٲنی مےٚ پٮ۪ٹھ حظ تہٕ میٲنِس عیالَس پٮ۪ٹھ، خاص کر سانہِ سوسایٹی پٮ۪ٹھ تہِ حظ، تاکہِ أسۍ وٕچھو۔ مےٚ چھُ أمِس بَچَس سۭتۍ گٔمٕتۍ آز 2 ؤری تٔمِس بُتھ وٕچھنَسٕے۔ بہٕ وٕچھان سُہ بُتھ اَکہِ پھِرِ، وٕچھا بہٕ بیٚیہِ تَس، سُہ کیُتھ۔ یہ بلال منظور صاحب کا باپ، بلال منظور ہیلتھ ڈپارٹمنٹ میں کام کر رہا تھا، سعودی کے ایک ٹاپ ہاسپٹل میں کام کرتا تھا۔ آج تک بہت ساری جانیں جو ہے وہ بلال منظور نے بچائی تھی، لیکن آج جو ہے وہ خود چلا گیا۔ بہرحال، کل نفس ذائقۃ الموت، موت کا پیالہ ہم سب کو پینا ہے۔ اب کہاں پر موت لکھی ہے، یہ اوپر والے نے وہاں پر رکھی تھی۔ میری ہاتھ جوڑ کر جموں کشمیر سرکار، جو یہاں پر چیف منسٹر صاحب ہے، جو LG حکومت ہے، جو خاص کر لولاب کے MLA یا جتنے بھی کپوارہ کے MLA صاحبان ہمیں دیکھ رہے ہیں اس وقت، مہربانی کر کے، منظور صاحب نے پچھلے 2 سالوں سے اپنے لاڈلے کو نہیں دیکھا، کیونکہ سعودی عرب میں وہ جاب کرتے تھے۔ اب ان کی ایک ہی خواہش ہے، ان کا ایک ہی ارمان ہے کہ اس کی ڈیڈ باڈی یہاں پہنچنی چاہیے۔ اگر حکومت ایفرٹس کریں، جس طرح سے حال ہی میں حکومت نے، عمر سرکار نے، عمر صاحب نے ایک ڈاکٹر صاحب کی اہلیہ کو یہاں اپنے گھر لایا، اسی طرح سے اب منظور صاحب، جس نے بہت زیادہ سٹرگل جو ہے وہ اپنی زندگی میں کیا، اب یہی آش اور امید ہے۔ چراغ تو بجھ گیا، اب تھوڑا بہت اگر یہاں پر باڈی پہنچتی، اس کی لاش اگر یہاں پر پہنچتی، اس کی ڈیڈ باڈی اگر یہاں پر پہنچتی، ایٹ لیسٹ یہ دن میں ایک بار دو بار جو ہے آستان پہ جا کے اس کے لیے فاتحہ جو ہے، اس کے لیے مغفرت کی دعا کر سکتے ہیں۔ یہ ارمان ایک ہے۔ یہ ماں بھی ہے، ماجی، تۄہہِ ووتوٕ واریاہ تکلیف، وۄنۍ کیٛاہ چھُو اپیل؟ بس مےٚ أنِن حظ پَنُن بَچہٕ واپَس، بس یُتُے چھُ مےٚ دوٗر۔ بس خٲلی یِیِن مےٚ سُہ واپَس، بہٕ وَسہٕ تٔمِس لَرِ تہٕ بس مےٚ چھُ تیُتُے دوٗر۔ بس بیٚیہِ چھُم نہٕ وۄنۍ کانٛہہ دودٕے۔ بس خٲلی أنِن میون بَچہٕ واپَس ژھَل وَل کٔرِتھ کینٛہہ۔ بس بہٕ وَسہٕ تٔمِس لَرِ قبرِ منٛز، میون شُر دَدرِ تَتہِ، بہٕ تہِ دَدرِ تٔتھی سۭتۍ۔ بس خٲلی اوٚنُن مےٚ پَنُن گوٚبُر واپَس، مٲنٛزِ مار حظ أنِم واپَس۔ مےٚ ٲس پَنٕنۍ غریٖبی، بہٕ ٲسٕس نہٕ زینان پنٛنیو شُریو سۭتۍ کِہیٖنۍ تہِ۔ وۄنۍ ییٚلہِ مےٚ یہِ شُر درٛایو زیننہِ تہٕ یہِ تہِ گوٚو اَپٲری ختم تہٕ وۄنۍ کیٛاہ سہارا روٗد مےٚ پَتھ کُن؟ بس خٲلی اوٚنُن میون بَچہٕ واپَس تہٕ سُہ چھُ۔ اللہ تعالیٰ ان لوگوں پر ہی آزمائش زیادہ ڈالتے ہیں جو سہنے کے لیے جو ہے اس قابل ہوتے ہیں۔ تو مہربانی کر کے، آپ دیکھ رہے ہیں چیخ و پکار، ہم اس وقت وادیہ لولاب کے سوگام علاقے میں موجود ہیں۔ کل آپ نے ایک بری خبر جو ہے وہ آپ نے سنی ہوگی کہ وادیہ لولاب سے تعلق رکھنے والا ایک BSc کر کے ایک اسٹوڈنٹ جس کا نام بلال صاحب تھا، بلال صاحب جو ہے، بلال منظور صاحب جاب کر رہا تھا سعودی کے ایک ٹاپ ہاسپٹل میں، لیکن کل دل کا دورہ پڑنے سے ہم سے جو ہے وہ جدا ہو گیا۔ اب چلیے خیر، موت کا پیالہ تو اس نے پیا، شاید منظور نہیں تھا گھر والوں کو کہ اس کا آخری دیدار ہو، لیکن اب اس کی جو ہے وہ مورٹل ریمینز ہے، اب اس کی جو ڈیڈ باڈی ہے، یہ چاہتے ہیں کہ حکومت جو ہے اپنے ایفرٹس لگائے تاکہ اس کی لاش یہاں پہنچ جائے، تاکہ یہ ماں جس نے پچھلے 2 سالوں سے اس کو نہیں دیکھا ہے، ایٹ لیسٹ آخری بار جو ہے اس کا چہرہ دیکھ پائے گی اور دل میں جو ہے وہ تھوڑا بہت سکون ملے۔ کپوارہ کے جتنے بھی MLA صاحبان ہیں یا یہاں پر جو لولاب کے MLA قیصر جمشید لون صاحب ہے، ہماری پرزور اپیل ہوگی LG administration سے، پرائم۔